كمان بعمر اشتا مي بو ساي مي ساني بي غير بي غير غير تي شان اس كام مو اي مي ني كودا مي بو ساي بو كاسا مي نستا مو مادس نيش وار برسي بو كوير بني وار برس بي مس كوير مس كاري بو والو غودي مس اوكسان جوانس اي روكسان جوان اي شکر خداش مو بوبلاو چا ٹھیک شکر خداش گربات چا ٹھیک پانچ کو ٹھیک رکسان جان چا ٹھیک آج تے لوجک رحمہ گاس کن کہ ہم نے ادا کیا بولا میں شنا شکر ہاں میں شپدا رکسان جان تم سا اسنا مو جنت گا مجھے بول والا ٹینشن ژے رحمانس تان کیا مجھے ہنزری بابا بوبلا چیک اپ مجھے ہنزری اے بابا پوٹ ولتھ ہے بلال صبح کیا بہت چھ چائے ننس بڑ کچر مرے گاند گھے دفاع کڑ مے دن کڑنے یہ وی ٹو جی زمانہ سن فور جی تم لوگ یپ مکلن یپ زمو فائیو جی وچ بھائی بڑ کچور کیا ون کچور مرہ کن اندس دب لگے ون بھائی مس چائے کپا رٹ بابا چائے کس خطر چوتھا بہت ٹائم کس لوگ مزہ ہزری اے بابا گیم آس گیدا ماں او گیم گیدا کیا ورا کے کولیس پٹ چھس ماں اے بابا تمن مان پٹ وڑی مشن رے لگا رے تمن اے بابا مان پٹ وڑی مان کر پھو مشن رے اے دوبل سوت 50 سن فون مشن رے انا لگا پر اے مشن اکھ پھڑ رہو پر رس کرا ہے زہر رے کو نہ صرف پب جی صرف پب جی وش وے پتہ میں شو تھا لگا بابا اے پتہ اتر در بولے تمائی ڈا بکلاس چلو بوبلا تیل وچ بت مجھے ہنزری رشتہ چلو نیر خدا سوال خدا کن رحم احسان گھر اد ہوں اور بابا چلا بچ بھائی سا موبائل کتھ مچھ ہنزری مچھ ہنزری کت موبائل رومت اے بلال صبح اے بلال صبح آو بابا اے اکھ منٹ یارو بابا چھ بابا کیا رٹا بابا کس چھ فون کر مان ژٕ انترش دیمس کٹھ مچھ ہنزری رٹا بابا آ ہیلو اسلام علیکم وار خوش پہ گھر بار ٹھیک پان ٹھیک نچو ٹھیک آ یا یہ بوب لال آئے امس نا سہ کور امس خطر رشتہ کرن آ صبحس چلو ٹھیک ہے بہم تیل صبح نچی سنجا گرے پیون چلو چلو بیات کیا خدا سوال اد کیا
صرف پب جی صرف پب جی بابا دنیا چیز گندان بس گند بٹھ ببس ولی گرا گو ریچارج گرا گو نیٹ پیک گرا گئی پب جی گیم گرا گئی بہ کھوت سے کلس بہ کھوت سے کلس تہ کیوں کلس کھا وہ تا پہ ہاؤ مچھری مچھر گھسے بہ الیٹرچس نش مچھری چھ مش مر گھسا کیا موبائل اسلام علیکم بولا لائی بولا لائی ٹھیک ہے پانچ کا ٹھیک شکر خدا اس کو رقصان جان چھ ٹھیک بھائی کیا کرا میں بولا رٹ سے پانس سے کہ ماشن سے گونے سالے پتہ لگے بلائی رٹ پانچ تے کی پیش کا ٹھیک شکر خدا اس کو سلیم چھ ٹھیک پانچ کا ٹھیک سلیم ٹھیک نچو چھ ٹھیک ہاں نچو چھ ٹھیک وار کر بولا لائی باگے تمس امدروجس نی تمہیں ووت کل گڑ وچھن بہ کورا ماچ ہنزری مے دوپ گڑ وچھن بہ کورا ورا رقصان جان چھ مے وچھن کہ لکٹ چھ مے سہ وچھن ماچ ہنزری مے دوپ آز وچھن بہ رقصان جان ٹھیک چھ بھیا سو رقصان جان کت چھ سہ چھ ٹھیک ہے پردے کلم چھ کرا کہ کہ بہ کرا سدا چھ پردے کلم مکان تہ جاندار مکان تہ تھو اصل انی چھ نہ جان کرا پتہ پتہ مسن مکان چھ اصل فٹنگ ہے فٹنگ چھ مکانس کری جاندار وعلیکم السلام ٹھیک شکر خدا کن بیوری کیا تہ گھر ہسا بھی کہ فردی کام وردی کام چھا کہ کرا مجھ ہنزری بولا لے مجھ ہنزری چھ کور رچ پانس مجھ ہنزری چائے چھ کرمز زبردست مزہ چھ مجھ ہنزری مہی بولا لے ٹائم اس خطر مہی رت رشت مجھ ہنزری چلو بولا لے بنیا رہے دل خدا ہسا چلو دہ کر رجے بولا لے کرا مے باسان أمس عرفان صٲبس کرے بہٕ آلو خبر کوٚت گوٚو یہِ عرفان صٲبا کلے اوٗرۍ یہِ ورنہ چھی پکان یہِ رحمان تٔمِس تہِ بیٚیہِ زِ ٹھیٖک پٲٹھۍ ہاں ییٚلہِ تٔمِس یہِ نٔکرٕ آیہِ تٔمِس کھسان نکھس کھسان نیر بہٕ تتھ اندر تہنٛزِ چایا وایا دِ أنۍ زِ پتہٕ اصل پٲٹھۍ نیر رۄبس حوال مےٚ باسان أمِس کرے بہٕ فون أمِس کوٚت گٔے یہِ موبایل اسلام علیکُم کتہِ حظ چھِ گٔے بہٕ چھُس پیاران جِناب سُہ کر بٲے پکھ سا جلدی پہم مےٚ ہسا گوٚو ژیر مےٚ ہسا چھُ دوٗر واتُن مےٚ چھِ بیٚکِس جایہِ کٲم اکھ سا تیز پہم اَدٕ سا تُل سا بیٚیہِ